پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ آز چھِ حسبِ دستوٗر، حسبِ رِوایت، حسبِ معموٗل مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ مگر اَمہِ برونٛہہ زِ بہٕ کرٕ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یِم دٔلیٖل کٔرۍتو باقین تام تہِ شیئر۔ بیٚیہِ خاص طور پر یِم زن یتھ چینلہِ پٮ۪ٹھ نٔے چھِ، تِمن چھُس بہٕ گُزٲرِش کران زِ چینل کٔرِن سبسکرائب، سۭتۍ دبٲوِن بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تہِ تِمن گۄڈٕنیتھٕے شیٚچھ یِیہِ۔ تہٕ أزِچ سٲنۍ یُس زن دٔلیٖل چھِ، ؤلِو بوزو یہِ دٔلیٖل۔ تہٕ اتھ دٔلیٖل چھُ ناو تمہُک نتیٖجہٕ۔ دپان، یہِ ٲس اکھ غریٖب، نادار تہٕ مُفلِس بُڈٕ موج اکھ۔ أمِس نہ اوس پتہٕ کانٛہہ تہٕ نہ برونٛہہ۔ اکثر ٲسِس فاقہٕ لگان۔ کُل دولت ٲسِس پنٕنۍ ہوٗنۍ جورا۔ اکہِ دۄہ آیس بیٚیہِ گامہٕ کورِ ہٕنٛز کوٗر تہٕ کوٚرنس سال۔ أمۍ تہِ زون غنیٖمت زِ جان گوٚو، از کھٮ۪مو واریاہ کٲلۍ رسدار بتہٕ ڈنٛگ اکھ زٕ تہٕ واریاہے وقتہٕ پتہٕ کڑو وۄشا ہیوٗ۔ تٔمۍ تھٲوۍ ہوٗنۍ زٕ پننہِ پہرِ رٲچھ تہٕ پانہٕ درٛایہِ ڈۄکُر دِوان۔ دپان، وُنہِ اوس نہٕ تٔمۍ گامہٕ کیو کھاہو نٮ۪بر تہِ قدم تھوومُت زِ اکھ بُڈٕ شالا گوس نموٗدار تہٕ لوٚگُس اَم کرنہِ۔ بُجہِ ماجہِ دوٚپنس، "مےٚ کھٮ۪تھ کیُہو اَندی ژےٚ؟ چھُکھ نا وٕچھان زِ بہٕ چھَس کھٮ۪نہٕ دادِ چھِم بنٛگر گٔمٕژ؟ جان روزی شام تام صبر کرُن، یُتھ بہٕ پننہِ زُرِ نِش رس بتہٕ تہٕ ناٹہٕ بتہٕ واریاہ کھٮ۪تھ ہُنہٕ۔ توتہِ ژٔلی ژےٚ تہِ لوٚمب تہٕ یٔڈ بٔرِتھ کھٮ۪کھ میون ماز۔" شالس آیہِ بُجہِ ہٕنٛز کتھ برابر۔ دوٚپنس، "ادٕ جان ہے گوٚو۔" أمِس نِش نیٖرِتھ لٔج برونٛہہ کُن قدم دِنہِ تہٕ بُتھِ پیوس ہاپتہ اکھ تہٕ لوٚگُس شِکار کرنہِ۔ بُڈ ؤژھٕس، "ہے گوٚبریا، کتھ بوز۔ میون یہِ رتھ ماز چھُکھ نا وٕچھان؟ پھکھ دی دی چھم ۂٹ گٔمٕژ۔ ژےٚ ہے وُنۍ مےٚ پنُن اوزکہٕ بناوکھ تہٕ اکھ أنٛدرن تہِ یی نہٕ برنہٕ۔ خامخا کھسی میٲنۍ بٲتھ۔ مےٚ چھُے پننہِ کورِ نِش سالس گژھُن۔ تتہِ آسہِ تٔمۍ میانہِ باپتھ ہۄنٛڈ مورمُت۔ سُہ کھٮ۪تھ گژھٕ بہٕ وانہٕ گنہٕ ہِش۔ شام تام کر تہٕ تحمل، پتہٕ ییٚلہِ بہٕ تورٕ یِمہٕ اتی کھٮ۪م۔" ہاپُت گوٚو یہِ بوٗزِتھ رٲضی تہٕ دوٚپنس، "ادٕ تی کرو۔" امہِ پتہٕ لٔج سُہ برونٛہہ قدم تُلنہِ۔ دپان، وُنہِ چھِ پکان پکان برونٛہہ، وُنہِ ٲس سُہ زیادٕ سے زیادٕ کینٛہہ گز برونٛہہ پٔچمٕژ تہٕ بُتھِ پیوس پادر سٕہہ تہٕ لوٚگُس اَم کرنہِ۔ اما بُجہِ ماجہِ ووٚننس، "بادشاہ صٲبا، ژےٚ کیٛاہ بنی مےٚ کھٮ۪تھ؟ چھُکھ نا وٕچھان فاقو سۭتۍ کیٛاہ چھِ مےٚ ۂٹ گٔمٕژ؟ نہ چھُم رتھ تہٕ نہ چھُم ماز۔ اکھ مُتھا ووتُم کینٛہہ کھٮ۪نسٕے۔ وۄنۍ چھُم پننہِ کورِ ہُتھ گامس منٛز سال گوٚمُت۔ میانہِ باپتھ چھِن کۄکر تہٕ کٹھ مٲرۍمٕتۍ۔ تِم کھٮ۪تھ گژھٕ بہٕ الہٕ ہِش۔ پتہٕ وٕچھ تہٕ زِ میون رتھ ماز کیٛاہ لطف دِیی ژےٚ۔ ادٕ کھٮ۪وان کھٮ۪وان کرہم أہۍ۔ بس شام تامتھ کر تہٕ صبر۔ تورٕ پھیرٕ بہٕ خٲرٕ سان تہٕ تیٖتِس کالس کر تہٕ دند پنٕنۍ تیز۔" بُجہِ ماجہِ ہٕنٛز یِم کتھٕ بیچھِ سٕہس پٲرۍ تھپھ زن۔ دوٚپنس، "ادٕ کیٛاہ موجی، تی گوٚو جان۔" یہِ بوٗزِتھ لٔج بُڈٕ موج برونٛہہ کُن قدم دِنہِ تہٕ وٲژ کورِ ہُنٛد گرٕ۔ کورِ نِش بتہٕ کھٮ۪نہٕ پتہٕ ووٚنُن تس یہِ سورُے قصہٕ تہٕ دوٚپنس، "وۄنۍ حبیب واپس گژھُن مُشکل، تِکیازِ سٕہہ، ہاپُت تہٕ شال ترٛٮ۪شوَے آسنم وتن وٕچھان۔" أمۍ سٕنٛز یہِ زُر ٲس سٮ۪ٹھاہ ترُچ تہٕ گاٹٕج۔ دوٚپنس، "موجی، ژٕ گرٕ واتناوٕنۍ گٔیی میٲنۍ کٲم، ژٕ متہٕ بر تہٕ فِکر۔ سٕہہ، ہاپُت تہٕ شال ترٛٮ۪شوَے کھیاوکھ پھٮ۪کھ۔" ناٹہٕ بتہٕ جان پٲٹھۍ کھیٲوِتھ بٔرٕن أکِس بجہِ پٔتھٕرۍ الہِ منٛز تہٕ دیُتنس پننِس گامس کُن دکہٕ۔ یہِ الہٕ گٔیہِ ڈُلان ڈُلان بُجہِ ہٕنٛدِس گامس کُن۔ یُتھُے یہِ الہٕ پانس اندر بُڈ ہٮ۪تھ سٕہس نِش وٲژ، تٔمۍ رٔٹ یہِ ال تہٕ لوٚگ گرٛزنہِ۔ اما الہِ اندر ووٚنُس بُجہِ ماجہِ زِ، "بادشاہ صٲبا، یہِ چھُکھ نا وٕچھان مےٚ ہمسیوسے روٗد؟" یہِ بوٗزِتھ کھٔژ سٕہس ژکھ تہٕ دوٚپنس زِ، "یہِ ہوٚچھ الہٕ کیٛاہ کھٮ۪من؟" تہٕ خشمہٕ سۭتۍ کٔڑنس کُنی ٹھِل تہٕ لٔج الہٕ برونٛہہ کُن ڈلان ڈلان پکنہِ۔ یِتھ پٲٹھۍ وٲژ یہِ الہٕ ہاپتس نِش۔ تس تہِ ؤنۍ بُجہِ یِتھی شرنٛگ برنٛگ تہٕ تٔمۍ تہِ کٔڑ اتھ الہِ کُنی ٹھِل تہٕ وٲژ یہِ بُجہِ ہٕنٛدِس گامس نِش، ییٚتٮ۪تھ شالہٕ کاک بُجہِ کھٮ۪نہٕ باپتھ پرٛاران اوس۔ تس مکارس توٚر فِکرِ زِ بُجہِ چھِ کیٛاہ تام چال گِنٛزمٕژ تہٕ لوٚگ سُہ اتھ الہِ پھاسوٕنہِ، یُتھ امہِ اندر بُج کٔڑِتھ اَم کرِ ہے۔ تٲنۍ گٔیہِ بُجہِ ماجہِ پننٮ۪ن ہونٮ۪ن ہُنٛد چوٗں چوٗں کرنٕچ آواز کنن تہٕ تٔمۍ زون زِ بہٕ چھَس پننِس گرس نزدیٖک وٲژمٕژ۔ شال اوس وُنہِ الہِ پھاسونہٕ باپتھ جستہٕ خٲز کران زِ الہِ اندر لٲے بُجہِ پننٮ۪ن وفادار ہونٮ۪ن کرٛیکھ۔ بُجہِ ہُنٛد آلو یُتھُے تسٕنٛدیو ہونیو بوٗز، تِم آیہِ پادر سہنٕنٛدۍ پٲٹھۍ بُجہِ کُن دوان تہٕ دوران۔ شالن یُتھُے آلہٕ فاسوِ ترٲو تہٕ واتناوِ ہا بُجہِ ہکہٕ بل، ہونیو دۄیو اوس ییٖتِس کالس شالس دۄیو اندو مٔتھِتھ توسمہٕ کٔرِتھ ترٲومٕژ تہٕ یِتھ پٲٹھۍ میوٗل تس پننہِ لالٕچ کرنُک معقوٗل سزا۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔